یہ گئی حضرت اسماء رضی اللہ تعالیٰ عنہ حضرت اسماء ژوٚٹ ہیتھ گژھان أمۍ سٕے متعلق ووٚن کٔمۍ تام گٔے ایجنسی خبردار پستا انٹیلیجنس وِنگ گٔے خبردار یِمو کوٚر باخبر ابو جہل ہے یہِ چھُ پھلٲنۍ حضرت اسماء آیہِ رٹنہٕ اسما کوٚت گژھکھ کُنُے نہٕ اسما وَن کوٚت چھُے گژھُن دوٚپُن کُنُے نہٕ اَسہِ کُن اسلام کھۄٹن پونٛسن اَسہِ کُن اسلام معموٗلی کُنہِ لالچہِ پٮ۪ٹھ آیہِ أسۍ اسلامس چھُٹی اسما کوٚت گژھکھ دوٚپنکھ کُنُے نہٕ بجن ابو جہل آو أمۍ کٔر شرارت أکِس رٮ۪وایتس اندر چھُ أمۍ تُج تھاپیڑ یہِ لٲیِن حضرت اسماہس رویس أمِس اوس بالی یہِ پیوٚس ؤسۍ یا چھُ بیٚیِس رٮ۪وایتس اندر چھُ آمُت حضرت اسماء آیہِ پتھر لاینہٕ اتہِ ٲس کھنٛگرِ دار کٔنۍ یہِ سیٚنے ڈکس یہِ گٔے زخمی خوٗن چھُس وسان ابو جہلس دوٚپُن کھۄر ٹھِکرٲیِتھ اے ابو جہل کتھ بوز اگر میٲنِس جسمس ٹُکرٕ ٹُکرٕ تہِ کرکھ توتہِ وَنے نہٕ کَتہِ چھُ بِہِتھ محمد رسول اللہ ابو جہل گوٚو ناکام یہِ درٛاو واپس حضرت اسما چھُ پکان ژوٚٹ ہیٚتھ ییٚلہِ ژوٚٹ ہیٚتھ وٲژ غذا ہیٚتھ وٲژ اسما گوٚبرا ژےٚ چھکھ زخمی یہِ کیاہ دٔلیٖل دوٚپُن کِہینۍ نہ حظ یا رسول اللہ اسلام أمۍ دوٚپ میانہِ بوزنہٕ سۭتۍ میانہِ زخمی حالتہٕ سۭتۍ گوٚژھ نہٕ مغموٗم گژھُن رسول کٔریٖم اسما گوٚبرا دٔلیٖل کیاہ دوٚپُن کِہینۍ نہ حظ فرمٲنِس گوٚبرا دٔلیٖل کیاہ دوٚپُن کِہینۍ نہ حظ ابو جہل حظ اوس وتہِ منٛز تٔمی حظ رٔٹٕس تٔمی حظ کوٚرُم زدٕ کوف مار پیٖٹ یا رسول اللہ صلی اللہ علیہ وسلم سُہ حظ اوسُم تۄہہِ مُتعلق پرٛژھان مےٚ ووٚنُس اگر میٲنِس مازس ٹُکرٕ ٹُکرٕ تہِ کرکھ توتہِ وَنے نہٕ کَتہِ چھُ رسول اکرم صلی اللہ علیہ وسلم یہِ چھا یور یُن سکھ خۄدوات اسلام پٔرۍزیو حضرت فہیٖرہ رضی اللہ تعالیٰ عنہا یِم ٲسۍ غۄلامان زندگی گُزارن عربس اندر ٲس اکھ خاتوٗن اکھ یِہوے ٲس واریاہ غریٖب أمی کوٚر اسلام قبوٗل ابو جہلن أنۍ أمِس اوس ناو حضرت زنیٖرہ رضی اللہ تعالیٰ عنہا زنیٖرہ کٔمِس پتہٕ پتہٕ چھکھ پکان کٲشِر پٲٹھۍ گوٚو بہٕ وَنہٕ کٲشُر مانے نہ چھےٚ أمِس پانَس زٔٹ برابر نہ چھِ أمِس میٚٹ برابر یہِ درٛاو بدل لَڑنہِ محمد عربی صلی اللہ علیہ وسلم سوارِ تہِ چھُس نہٕ برابر یِمن صاحب صٲبن چھُنہٕ کھۄروان تہِ برابر یِمن چھُ فاقہٕ ہٕتۍ مُسلمان چھُ یِمن کُن چھُ پَنٕنہِ چشمانہِ مُبارک تُلان محمد رسول اللہ عرشہِ والہِ آغا یِم چھِم ترٛےٚ ہَتھ تہٕ کٔژتام سادن وٲلۍ نہ چھِ یِمن زٔٹ برابر نہ چھِ یِمن میٚٹ برابر نہ چھکھ سوٲرۍ برابر ترٛٮ۪ن ترٛٮ۪ن مُسلمانن چھِ اکھ اکھ سوٲرۍ ترٛٮ۪ن مُسلمانن چھِ اکھ سوٲرۍ یِمن منٛز چھُ رسول کریٖم صلی اللہ علیہ وسلم تہِ یہِ تہِ چھُ وارِ وارِ کھسان سوارِ پٮ۪ٹھ ترٛےٚ مُسلمان چھِ سوارِ پٮ۪ٹھ سوار یِمو کٔر وٲرۍ اَمہِ سوارِ چھِ یِوان وٲرۍ رسول کریٖم صلی اللہ علیہ وسلمس ہُم زٕ چھِ دَپان عظمت والہِ پیغمبرو لوٚگ حظ سون مول موج بَلاے نہ حظ ژٕے کھس سوارِ پٮ۪ٹھ سوار أسۍ حظ پَکو پایدَل فرمونیکھ یارو مےٚ تہِ چھنہ ثوابن ہٕنٛز ضروٗرت مےٚ تہِ چھنہ ثوابن ہٕنٛز ضروٗرت پایدَل ہا پَکہِ محمد رسول اللہ صلی اللہ علیہ وسلم یور یِنہٕ والیو بہٕ چھُسو تۄہہِ حوصلہٕ افزٲیی کران حضرت زنیٖرہ رضی اللہ تعالیٰ عنہا أمی کوٚر اسلام قبوٗل یعنی ابو جہلن بُلٲے تۄہہِ اے زنیٖرہ سانٮ۪ن کِچنن منٛز چھکھ بانہٕ چھلان پتہٕ پتہٕ چھکھا پکان رسول کریٖمس صلی اللہ علیہ وسلمس یہِ نہ ہیٚکی کِہینۍ دِتھ یے چھُے پانہٕ غریٖب یے چھُ پانہٕ فاقہٕ دِوان أمِس نے چھے سوٲرۍ برابر أمِس نے زٔٹ برابر میٚٹ برابر أمِس پتہٕ پتہٕ کیازِ چھکھ پکان زنیٖرہ لٔجِکھ واپس وَنہِ مےٚ چھُ سکوٗن یِوان مےٚ چھُ اطمینان یِوان مےٚ چھُ اطمینان باقٕے زندگی تَمہِ دۄہ پٮ۪ٹھ باسان ینہٕ پٮ۪ٹھ بہٕ پتہٕ پتہٕ پٔچِس رسول کریٖمس صلی اللہ علیہ وسلم زنیٖرہ پھیر واپس
مکان تہِ دِمہوے، اعزاز تہِ دِمہوے، شاہی کرناوہوکھ، زٕ کال کٔمۍوُن کَتھ، ترٛےٚ کال کھٮ۪تھ۔ وۄنۍ گوٚو اِنکار کٔر محمد عربی صٲبس، ضمیٖرن دوٚپُکھ بہٕ چھَس بُڑٕ، تہِ چھُ پوٚز۔ وۄنۍ گوٚو ایمان چھُم دوٚر، ایمان چھُم، بہٕ چھَس ایمان کِنۍ جواب۔ دوٚپنَس مےٚ چھِ فاقہٕ دِنۍ برداش، لیکِن پَتھ پھیرٕ نہٕ رسول کریٖم صلی اللہ علیہ وسلم سٕنٛدِس اَتھ مِشنَس۔ عربیَس اَندَر چھُ شعر اَکھ، الا یا ساکن القصر المعلا، الا یا ساکن القصر المعلا، ستدفن عن قریب فطرا۔ اَمیُک معنی گوٚو، اے بٔڑۍ بٔڑۍ بنٛگلہٕ بناوَن والہِ اِنسان، اے بٔڑۍ بٔڑۍ بنٛگلہٕ بناوَن والہِ اِنسان، ستُد فن ان قریٖب اِن فِتُراب، وقت چھُ یِنہٕ وول ییٚلہِ ژےٚ دٲخل کَرنی میٚژِ ہِنٛدِس گَرَس اَندَر یَتھ أسۍ وَنان چھِ قبر۔ اَسہِ اوس راتھ سرینگرَس اَندَر، أسۍ ٲسِکھ بُلٲومٕتۍ تَتہِ ذِمہٕ دار، غالِبَن چھُ شیخ حُسینِنَس مُتعلق آمُت۔ أمِس آو وقتُک بادشاہ ؤنۍ تھوس، زیُٹھ ؤنۍ تھوس، اَتیُک رٔیٖس ؤنۍ تھوس۔ أمۍ ییٚلہِ أمۍ سٕنٛدۍ حالات واقعات وٕچھ، أمۍ دوٚپ أمِس، دوٚپنَس ژےٚ گوٚژھُے مکان ہنا اَصلٕے آسٕنۍ، کیٛازِ یُتھ بوٚڑ عٲلِم، یُتھ تھَدِ پایُک عٲلِم۔ أمۍ ووٚن أمِس وقتہٕ کِس زِٹھِس، بہٕ چھُس مکان تیار کران۔ یہِ وقتُک زیُٹھ، اَتیُک عربُک یہِ شیخ گوٚو، عربُک یہِ بادشاہ گوٚو مُطمعین۔ أمۍ دوٚپ شیخ حُسینِنَن ووٚن، بہٕ چھُس مکان بناوان، پرواے چھُنہٕ کِہینۍ، مےٚ چھنہٕ ضروٗرت کِہینۍ چانہِ مدتہٕ، چانہِ سادنٕچ، بہٕ چھُس مکان بناوان۔ وۄنۍ ییٚلہِ بادشاہ درٛاو، أمِس کوٚر پنٕنیو شاگِردو سوال، اے سانہِ اُستادٕ، أسۍ ٲسۍ زانہوتھ ژٕ اَصٕل پٲٹھۍ، ژٕ کَتہِ چھُکھ نوٚو مکان بناوُن؟ ژےٚ دوٚپُت أمِس بہٕ چھُس مکان بناوان۔ دوٚپنَکھ تُہۍ چھو نہ پتہ میون مکان چھُ تیار گژھان قبرستانس اندر، میون مکان چھُ تیار گژھان کَتہِ، قبرستانس اندر۔ اکثر ٲسِو تُہۍ منٛز آسن واریاہ تِم یِم مایتس غسل چھِ دِوان۔ ییٚلہِ اِنسان مَران چھُ، کٲشُر لفظ وَنہٕ بہٕ، أمِس چھِ کَڑان نَمو منٛز مَل تہِ، یعنی أمِس چھِ وٕچھان کانٛہہ چیٖز مہ نیُن سۭتۍ۔ سَتُد فَنان قریٖب اِن فِطُرا، صرف تہٕ عُمری لَہوَن وَ لَگوَن۔ ییٚمۍ دُنیاہَس اَندَر مکان بَنوو، پیلَس بَنٲے، گاڑٮ۪ن ہٕنٛز گاڑِ اَنہِ، اکھ کَمپٕلیکٕس چھُ وۄنۍ یِتھٕے کٔنۍ بیٛاکھ لوگُن بَناوُن، مسجِد وٲلۍ چھِس یِوان اَتو، ہُہ مسجِدو رۄپیہِ لَچھ قرض، دَپان چھُکھ یہِ گوٚو خۄداے سُنٛد گَرٕ، مسجِد گوٚو خۄداے سُنٛد گَرٕ، مسجِد ہُنٛد قرض گوٚو خۄدایَس۔ اَسہِ چھُنہ کٲشرٮ۪و یی ووٚنمُت، أسۍ چھِ کٲشِر یِمَے چیٖز وَنان، أسۍ چھِ کٲشِر یِمَے کَتھٕ کَران۔ صرف تہٕ عُمر یہِ لَہوَن وَ لَگوَن، ییٚمہِ عُمر یِمنٕے چیٖزَن اَندَر چھِ آسان خرچٲمٕژ، یعنی مسجِدِ نہٕ کینٛہہ، بیت المالَس نہٕ کینٛہہ، خۄداے سٕنٛدۍ رضا خٲطرٕ نہٕ کینٛہہ۔ ییٚلہِ أمِس موتُک مَلَکھ یِوان، ییٚلہِ أمِس موتُک مَلَکھ یِوان، فا ہا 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 سُما ہا ہا، أمِس ژَلَن کرٛٮ۪کہٕ نیٖرِتھ، ہو موت ہا، ہو مےٚ نا کِہیٖنۍ سۭتۍ، ہو مےٚ کوٚت نِیِو، ہیو بہٕ کوٚت گژھٕ، نہ نٮ۪ماز، نہ صدقہٕ خٲرات، نہ مسجِد، نہ یتیٖمَن مَدَد، نہ مۄنٛڈَن مَدَد، نہ مِسکیٖنَن مَدَد۔ قۄرانِ مجیٖد چھُ فرماوان، وَما ہاذِ الحیات الدُنیا الا لہوٌ ولعِب، یہِ دُنہِچ زِندگی چھَنہٕ روزوٕنۍ تہٕ پوشوٕنۍ کینٛہہ۔
یم چھ پانچا وری شیٹھ وری ستتھ وری دیکھ کوتا چلو کانسی گو رب مہربان ہاتھ وری تھی رب العالمین فرماون ہے دنیا سندر زندگی بسر کرن والی یہ زندگی نام چھے روزوین تو پوشوین کیا وَإِنَّ دَارَ الْآخِرَةَ لَخِيَ الْحَيْوَانُ لَوْخَانُ يَا لَوْخَانُ زندگی چھے واقعی زندگی سچا آخرتی زندگی وَإِنْ گو یہ کہاں دی خطر کی مزانن ویل آسن یہ منیشو تو بوزن مانن ویل آسن تو یہ وچو اس حچنوی حضرت رسول اکرم صلی اللہ علیہ وسلم فاروق اعظم رضی اللہ تعالیٰ عنہ یہ گو صبح ادار خدمت رسول اکرم صلی اللہ علیہ وسلم ملاقات خطر یہ سلام حضور ایم ساتھ اس آرام سندر رسول اکرم صلی اللہ علیہ وسلم آرام نشتج پانی ذات مبارک تھوڑ رسول اکرم صلی اللہ علیہ وسلم ایتیل آرام نش پانی ذات مبارک تھوڑ تجھ فاروق اعظم جو بجور بہوش و حواس بغور بچشمی خود وچھن آت جسم مبارکہ چھ امی تاٹک نشان پیرمت یہ تیاتس پیٹ آرام چھترائید رسول کریم صلی اللہ علیہ وسلم آنز یشو وچھن وال فاروق اعظم رضی اللہ تعالیٰ امیل وی جسم مبارکی حالت جسم مبارکہ چھ تاٹک نشان پیرمت یہ تاٹس پیٹ آرام چھترائید خان مول پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اچھن دون مٹرسن پیٹھتی نندر یوان اچھن دون مٹرسن پیٹھتی نندر یوان یہ عظیم پیغمبر محمد عربی صلی اللہ علیہ وسلم یہ میں چھائن تو گرائن ویسے اچھن صحبت الكبار یہ لئے سیرت مبارک چھپڑن آگو وانن تو یہ وچھو رسول کریم صلی اللہ علیہ وسلم انچو مسواک کربن مسواک مسواک کرنے ویزی یس آوار چھ دہنے مبارک منز درومت یہ چیز پڑھن یہ شناس کتاب مجھ لکھت یہ لئے مسواک اس کرن پت کوس آواز اس دہنے مبارک منز نیرن سا آواز تشک کلم بنامز کرن یعنی آواز کوس اس امساد نیرن یہ چھ لکھت یہ تو یہ اپنے محدث کو کھڑا دوبن بلیک کتاب رسول کریم صلی اللہ علیہ وسلم کیا لیکی رسول اللہ صلی اللہ علیہ وسلم کی مسکراہتے کچھا لچ یہ شو ہائی مزاق بینیو متنا وزب اللہ خود بھی ہیٹ پر چو کھٹیب کھاسن پر چیر دلیل وانا تو یہ چو بوزمت یہ رسول کریم صلی اللہ علیہ وسلم خود بھی ہیٹ پر چوز کھاسن پتو سے یہ اصلک مقام آسن یہ تیش خدیب خسن خود بہر پیٹ پت چوانن سو دلیل یہ لی دلیل چوانن لکھ چاسن مسجد منز آسن گو آخرت مشت علم گو کھڑا محدث گو کھڑا دبنا بدی لیک کتاب کتاب تو ناو رسول اللہ صلی اللہ علیہ وسلم کے آنسو یعنی مبارک زندگی میں کچھ لائٹ چھو چشمانی مبارک و شاہی مبارک ترومد رسول کریم صلی اللہ علیہ وسلم یہ تو کور علم و کلم بن یہ کہتا عظیم زندگی چھ یہ تو ہم بوزن ہے لقد کان لکم فی رسول اللہ اسوت حسن اسا ون نہیں ہوت اسا ون نہیں ہوت نا اسا عملاؤن اپناؤن غرض فاروق اعظم رضی اللہ تعالیٰ عنہ یہ لئے نظر ترو امی چھو چشمانی مبارک و اوشوسر چشمو چھو سوشوسر کیا جی اہلی دیس واز کھانوشو واریا محتاط پہ روزن اسی مبارک لاپو چھو اسی شبن رسول کریم صلی اللہ علیہ وسلم چشمانی مبارک دستی مبارک روی مبارک ظلفی مبارک ریش مبارک چشمہ یشو شبن کمیس حضرت رسول کریم صلی اللہ علیہ وسلم کہ ایزی محتاط پیون روز فاروق اعظم رضی اللہ تعالیٰ عنہ چشمہ اوشوسن
یہ وچن بچشم خود حضرت رسول کریم صلی اللہ علیہ وسلم اے عمر رضی اللہ تعالیٰ عنہ چی کیا وادن دبن وادن حض یا رسول اللہ صلی اللہ علیہ وسلم نا حض میچی پیوان یاد قیصر و کسرا آنس تمہیں خدایس نافرمانی کرن تمہیں خدایس مخالفت کرن آنس تمہیں علی شان زندگی بسر کرن کوشی پیٹ گو تمہیں گاڑی کھسن تو گاڑی وسن رسول کریم صلی اللہ علیہ وسلم مبارک زندگی اصل سیرت پڑھن بازی کی دہ تم تم وچن نبی کریم صلی اللہ علیہ وسلم اس حجر مبارک سن کہین نہ قیصر کسرا نہ تمہیں شاہی کرن نہ تک رسول اللہ صلی اللہ علیہ وسلم فرمانے سے عمر رضی اللہ تعالیٰ عنہ کیا سا چھکنا اتھ چیزس پہ خوش تمہن چھ دنیا ہوت اچھنا آخرت القیس من دان نفسہ و امل لما بعد الموت کامیاب کس گو یہ میں دنیا من بجی جائی بنائی باخدا کامیاب گو سو کیاز اچ زانن بہ کر یہ بیان تو پتہ کر بہ اچھ پہ اختتام اچھ زانن یہ دنیا اس تر یت بستی اندر تھی ونکن چھ یہ بستی چھ دور دراز بستی وارہن تھکاوٹ تہ محسوس گم لیکن رب سن گھس پن پان خوش قسمت زان گو واز پر تت یت خوجہ سند پہ آ خوجہ سند پہ درا عجب یل سیرت مبارک پڑھن وچ حض آ گو آج یل گسن طائف انسان چھ خوش گسن بیاکھ گو تہ وچھو تم ساتک حالات کیا آسہن یل طائف آس پیدل گومت محمد عربی صلی اللہ علیہ وسلم یل نہ وقتی طور غذا تہ اس میسر آسان درو طائف کن واز پرنے حضرت رحمت للعالمین صلی اللہ علیہ وسلم طائف کن گو نہ خوش تمو کر زیادتی رسول کریم صلی اللہ علیہ وسلم لیکن دعوت چھ اللہم اہد قومی فإنہم لا یعلمون وان گو یل سیرت مبارک پڑھن تب چھ لیکھت یل ہجرت کر رسول کریم صلی اللہ علیہ وسلم یار اس سیت کس ابو بکر صدیق رضی اللہ تعالیٰ وچھو قربانی کت چھ ونان دعو پان سیت ون چھ گارس اندر الرحیق المختوم اس اندر چھ دشونی اس تھکاوٹ دشوئی اس سفر کرن لیکن رسول کریم صلی اللہ علیہ وسلم فرمو یارن فرمونس تہ مز اچو گارس اندر بہ حض اس گوڑ گارس اندر الرحیق المختوم چھ انان دپن مے ہسا چھ وچھمت یل غارس اندر چاو حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ گار کورم صاف ات وچھن یت ما موزی جانور کا ات کرن سور اے ٹو زڈ فٹ ات وچھن پت ات غارس آس زوج خالی ام پت کور عالم انس تشریف یا رسول اللہ صلی اللہ نبی رحمت صلی اللہ علیہ وسلم آئی یل مو تشریف اون اور تشریف ان پت رسول کریم صلی اللہ علیہ وسلم آرام تراون خوش چھ آسان صدیق اکبر سنس یہ نہ چھ سہل کتھا کی ایشن سہل کتھا کی خوش چھ صدیق اکبر سن ذات مبارک چھ محمد عربی صلی اللہ علیہ وسلم آرام ال تروون صدیق اکبرن چون وز چھ خالی کیا پتہ چھ دھاوزن کا موزی جانور ام تج پنی تھور ام تج پنہ تھور زم تھائن ان پہ الرحیق المختوم وول انان ام یل تھور ات پہ تھو کس تا موزی جانور اس ات موزی جانور درو ام ٹپنو صدیق اکبر رضی اللہ تعالیٰ ام یل ٹپنو زخم دگ یہ انسان محسوس کران آخر کار چھنا صدیق اکبرس تہ دلی رضی اللہ تعالیٰ عنہ امس گئی دگ محسوس یہ دپان واہ بہ کرہا بیدار محمد عربی صلی اللہ علیہ وسلم لیکن امس چھم تھکاوٹ امس چھم یارس سفر سفرچ تھکاوٹ
أم كورني برداش أم بتشو صديق أكبر رضي الله تعالى عنه چشمه أوش وصن أم بتشو چشمه أوش وصن دعيس يه أوش وات يبلاو روي مباركس محمد يا ربي سسن بيدار قو رسولي كريم سسن يا را كيا دليل دمن كهي ناز يا رسول الله فرمونس يا را دليل كيا ودن كيا چشمه أوش وصن دبن کی ناز یا رسول اللہ فرمس یارا تو اتوان کی دبن کی ناز استا موجی جانور ہا شاید امی ہا ٹاپنوز داغ ہا چم یا رسول اللہ فرمونس کٹھ چھ ات کو رسول اللہ بھی دہان رسول اکرم صلی اللہ علیہ وسلم یہ گئی اخ قربانی یہ گئی اخ قربانی اخ چھ محملی از راینا نوگان پٹھ از بھو گاڑی مزا چھتری پٹھ او کان گاڑی مزا پیدل آشنا اس مز کہیں لگ بگ آمت ایم پت وچو بیا کی آر ایم سن نیچو عبد الرحمن رضی اللہ تعالیٰ یہ اس وچھن ایم اس پتا گارس من چز شاکت یہ اس حالات واقعات و نجبا خبر کرن رسول کریم صلی اللہ علیہ وسلم یہ ماں چھ میٹن گچن یہ ماں چھ چائی گچن یہ ماں چھ سوئیسی گچن یہ اس یہ کم انجام دیو ہے بیاک یار یہندی خاندانک یہ من اس خاندانی غلام اس غلام غلام یہ مسنا اس حضرت فہیرہ رضی اللہ تعالیٰ عنہ تو شبہ یہ کیا اس کرن یہ اس یہندی ساو جی رچن یہ اس دارس این پک ساو جی رچن فہیرہ سکیا جی ساو جی رچن این پک خبر دو دکھ میں تیم ضرورت رسول کریم صلی اللہ علیہ وسلم یہ شنہ پاکے یہ شنہ پاکے خبر ایم کرم وچ محسوس پہیرہ دیئے سی خدمت انجام یہ گو یہنگی خاندان بیاک چی یہنگی خاندان اچ کور یہ گئی حضرت اسماء رضی اللہ تعالیٰ عنہ حضرت اسماء چوٹ ہے دگا سن ایم سی متعلق ورن کمتا گئی ایجنسی خبردار پستا انٹیلجنس وین گئی خبردار یہ موکر با خبر ابو جہل ہے یہ چھو پھلوئے حضرت اسماء آئے راٹنے اسماء کود گا چھا کنین اسماء وان کود چھو گا چھون دوپن کنین ایس کن اسلام پھٹن پونسا ایس کن اسلام محمولی کن لال چی پیٹ آئیس اسلام چھٹی اسماء کود گا چھا دوپنے کنین بایدن ابو جہل آو امکر شرارت اکیس روایت دس اندر چھے انتوش تھا پیڑ یہ لوئین حضرت اسماح سرویس امیسوس بالی پیوس ویس یا شبیئیس روایت دس اندر چھا آمد حضرت اسماح پتھر لائن ایدیوس کھنردار کن اسے ریل ڈاکس ہی گئی زخمی خون چس وسن ابو جہلس دومن کھور ٹھکر ہوئیت اے ابو جہل کات بوز اگر میں جسم ٹکر ٹکر تی کہہ رہا تو ایتی ونائی نکیچ بیت محمد رسول اللہ ابو جہل گو ناکام ادھا واپس حضرت اسماء شپکن چوٹ ہے ایل چوٹ ہے توز گزائی ہے توز اسماء گو برا سیشک رخمی یہ کیا دلیل دوبن کہی ناز یا رسول اللہ ایم دوب میں آنی بوزن سویت میں آنی زخمی حالت سویت گسن مگموم گسن رسول کریم اسماء گو برا دلیل کیا دوبن کہی ناز فرمانیز گوبرا دلیل کیا ہے دوپن کہی ناز ابو جیالاز اس وقت مز تمی حض رٹس تمی حض کو زد کو مار پیٹ یا رسول اللہ صلی اللہ علیہ وسلم ساز اسم توی متعلق پرسن میں ونس اگر میں اس ماز ٹکر ٹکری تھی کہہ رہے تو ایتی وانا انکائی چھو رسول اکرم صلی اللہ علیہ وسلم شای یوڑی ان ساک خدوات اسلام پڑھ جو حضرت فہیرہ رضی اللہ تعالیٰ عنہ یہ موس غلامان زندگی گزارن عربس اندر ایسا خاتون آت یہ ایس واریہ غریب ایمی کو اسلام قبول ابو جہلن این ایمی سوس ناو حضرت زنیرہ رضی اللہ تعالیٰ عنہ زنیرہ کم اس پاک پاک چک پاک ہے کشیر پیڑ کو بون کوشر مانے نشے امس پانا زرد برابر
نشیمز میٹ برابر یہ دا بدل لڑنی محمد عربی صلی اللہ علیہ وسلم سوار دشس نہ برابر یمن صاحب سبن چھن قربان دی برابر یمن چھ پھاک ہیت مسلمان چھ یمن کن چھ پنی چشمان مبارک تلن محمد رسول اللہ عرش والے آگا یم چھن تحت کلتا سادن وول نشی یمن زرد برابر نشی من میٹ برابر نشک سوائد برابر ترین ترین مسلمان چاک سوائد ترین مسلمان چاک سوائد یمن من چھو رسول کریم صلی اللہ علیہ وسلم یہ تشو وائر وائر کھسن سوائر پیٹ ترین مسلمان چھ سوائر پیٹ سوار یہ موکر وائر ایمی سوائر چھوان وائر رسول کریم صلی اللہ علیہ وسلم ہم زشدبن عظمت والی پیغمبر لوگی ہر سون مول موج بلائی نہ تی کھ سوار پٹ سوار اس اس پک پیدل فرمونے یارو مے چھنا ثوابن ضرورت مے چھنا ثوابن ضرورت پیدل ہا پک محمد رسول اللہ صلی اللہ علیہ وسلم یوڑ ان والو بشت حوصلہ افزائی کرن حضرت زنیرہ رضی اللہ تعالی عنہ امی کو اسلام قبول یعنی ابو جہلن بلائیت اے زنیرہ سائنن کشنن من چھک بان چھلن پت پت چھکا پکن رسولی کریم صلی اللہ علیہ وسلم یہ رہ حقیقی ہندی یہی چھو پان گریب یہی چھو پان پھاگ دیون ایم اس نے جائی سوان برابر ایم اس نے زرد برابر میٹ برابر ایم اس پت پت کیا چھک پکن زنیرہ لجک واپس وانی میں چھو سکون یوان نشی اطمینان یوان نشی اطمینان باقی زندگی تم دو پر باسن یل پر پر پت پت پر جس رسول کریم صلی اللہ علیہ وسلم زنیرہ پھیر واپس مکان دی دیم ہوئے اعزاز دی دیم ہوئے شاہی کرنا ہوت زکال کیون کا ترکال کھیت میں گو انکار کر محمد عربی صلی اللہ علیہ وسلم زنیرن دبک بچھس بڑے تشو پوز میں گو ایمان چھم دوڑ ایمان چھم بچھس ایمان کین جوان دبیا میچ پاک دین برداشت لیکن پات پھیرن رسول کریم صلی اللہ علیہ وسلم سن ست مشنت زنیرہ پا واپس پھیرک نا ابو جہلن دبک انیو نار انوک نار یہ نار یل انوک آت پٹ انیک سیخ انیک سیخ یمے سی گئی پھالا پھال ایم پہ دلیم پھالا پھال گئی ایم پہ تلک ہم سیخ ایم پہ لگک امس بڑھ ماج چشمن امس چشمان گئی یم چشم بینور ایم پہ چسم کافر ونن ام چھ ٹھاٹھا کھرت اثر تراون کیا مسلمان موچ بے عزت گسن ام چھ ٹھاٹھا کھرت اثر تراون تم چھ زنیرہ اشتا سانس لاتس کوتا طاقت وشتا مناتس کوتا وشتا اوزاس کوتا طاقت دبن ان تج پنی یم بینور چشم آسمان کن دبن سا ابو جہلا یہ طاقت چھ میانس رب العالمین اس حضرت زنیرہ رضی اللہ تعالی عنہ مسلمانو یور ان والو حدیث مبارک بہ کر اتھ پت اختتام حدیث مبارک چھ من بنا للہ مسجدن بن اللہ بیتن لہو پھل جن یس مسجد بنائے تمس متعلق کیا فرمو رسول کریم صلی اللہ علیہ وسلم کیا فرمو یہ چھو تہ پتہ سود فرمو رسول کریم صلی اللہ علیہ وسلم فرمو تہند خاطر چھ جنت یہ کورمت بیان حضرت رسول کریم صلی اللہ علیہ وسلم یس مسجد بنائے بلکہ چھ حدیث مبارک کے الفاظ فرمو یس چڑے والس سمت مسجد بنائے اس رات اتی ات مجلس اندر ات مجلس اندر وون ارشاد صبن ارشاد صب المدنی دوبن بچھس یہ پڑھنا ہسٹری کیا ون تھوس اسلامی ہسٹری چھس بہ پرنا ات کالجس اندر پتہ وون تم اخ واقع دوبن یہ واقع عباسی دورک دوبن یہ واقع عباسی دورک کیا دوبن عباسی دورس اندر گو شخص اخ کھڑا امی وون بہ بنا مسجد لیکن مسجد بناون وول وون
دوٚپُن بہٕ بَناو یہِ مسجِد کٕنہٕ پٮ۪ٹھ پَشَس تام. کَتہِ پٮ۪ٹھ بَناوُن؟ یہِ چھُنہٕ جُمعہ خۄطبہٕ، تُہۍ ہیٚکِو کَتھ کٔرِتھ. کَتہِ پٮ۪ٹھ بَناوُن؟ کٕنہٕ پٮ۪ٹھ پَشَس تام بَناوَن بہٕ یہِ پانَے ہوت. سٲنِس علاقَس منٛز آسن نہ واریاہ تِم. اگر یِم مسجِد وٲلۍ وَنن اَسہِ چھُ قرض، تُہۍ چھُوا باسان یہِ چھُ شوٗب مُسلمانَن؟ یہِ چھا سانہِ خٲطرٕ اعزاز کِنہٕ یہِ چھُ سٲنِس غورتَس چیلینج؟ نہ سیوٚد ؤنِو، یہِ چھا چیلینج کِنہٕ یہِ چھُ اعزاز اَسہِ؟ یہِ چھُ چیلینج. أمۍ خۄجَن ووٚن دوٚپُن ہے حدیٖث مُبارک چھُ، زبٲنہِ مُبارک چھُ رسول کریٖم صلی اللہ علیہ وسلم. تِمو فرمو من بنا للہ مسجدا، یُس میون اُمتی مسجد بنایہِ، وعدٕ چھُس، بشارت چھَس، خۄشخبری چھَس، جنتس منٛز دِیَس مکان رب العالمین. ییٚتہِ چھِ کٲنٛسہِ آسان زٕ پور مکان، سُہ چھُنہٕ وٕچھنٕے کٲنٛسہِ کُن. وۄنۍ أمِس جنتس منٛز مکان آسہِ، یُتھ بختہٕ بوٚڑ چھا کانٛہہ؟ وٕنہِ ٲسۍ وٕ تۄہہِ بوزان اَسہِ چھُنہٕ وٕچھمُتُے رسول کریٖم صلی اللہ علیہ وسلم، لیکِن جنتس اندر کرناینا مُلاقات رب العالمین. اَسہِ چھُنہٕ وٕچھمُتُے حوضِ کوثرٕچ ترٛیش چاے نہ رسول کریٖم صلی اللہ علیہ وسلم. فرموُکھ بہٕ باسو کَتہِ پرٛاران، کَتہِ آسہِ پرٛاران؟ حوضِ کوثرس پٮ۪ٹھ. فرموُکھ تُہۍ ییٖزیو بٔڑِس تعدادس منٛز، بہٕ چاوو حوضِ کوثرٕچ ترٛیش. تُہۍ ییٚلہِ ترٛیش چیٚیِو لم یزما ابدا، پتہٕ لگوٕ نہٕ تۄہہِ ترٛیش کینٛہہ. ییٚلہِ ترٛیش چاوَن وول آسہِ کُس؟ محمد رسول اللہ. یہِ کۭژاہ سعادت مٔندی چھِ. ییٚلہِ رسول کریٖم صلی اللہ علیہ وسلم آسہِ برونٛہہ کَل، پتہٕ ہسا ٲسۍ پنٕنیو چشمو زیارت کران. یہِ چھا سہل کتھا؟ فرموُکھ من بنا للہ مسجدا، ییٚمۍ میٲنۍ اُمتٮ۪ن مسجد بنٲو، ییٚمۍ سیٖمٹ ٹھیلہٕ دیُت، ییٚمۍ غریٖبن کامہِ دۄد دیُت، ییٚمۍ مُسلمانن رۄپیہِ ہتھ دیُت. فرموُکھ بن اللہ بیتن فل جنہ، تٔمِس چھُ بشارت، تٔمِس دِی جنتس اندر مکان رب العالمین. عباسی دورُک چھُ واقع. أمۍ ییٚلہِ یہِ بوٗز أمۍ دوٚپ ہے مے رۄبن یٲری چھِ کٔرمٕژ، بہٕ بناو یہِ مسجِد پانے. بنووُن مسجِد، رات دۄہ چھُ محنت کران، چھانن تہِ پونٛسہٕ، مزوٗرن تہِ پونٛسہٕ، غرض کٕنہٕ پٮ۪ٹھ برابر پشس تام مسجِد. ییٚلہِ مسجِد پایہِ تکمیٖل وٲژ، وۄنۍ ترووُن آرام. آرام ییٚلہِ ترووُن، أمۍ وُچھ خواب. أمۍ ییٚلہِ خواب وُچھ، خوابس اندر وُچھ أمۍ جنت، پنُن مکان وُچھ أمۍ جنتس اندر. أمۍ وُچھ اتھ جنت کِس گرس پنُن ناو لیٖکھِتھ. لیکِن ییٚلہِ اتھ مکانس چھُ وۄنۍ أنٛدۍ پٔکۍ پھیران، یہِ گوٚو خۄش. دوٚپُن ہے مے رۄبن چھُ انعام تھوومُت. یہِ گوٚو سٮ۪ٹھاہ خۄش ییٚلہِ أمۍ جنتس اندر گرٕ وُچھ. یہِ چھُ اتھ جنت کِس گرس أنٛدۍ أنٛدۍ پھیران. أمۍ وُچھ کُنجس أکِس پٮ۪ٹھ أکِس بُڑٕ ماجہِ ہُنٛد ناو. ییٚلہِ یہِ بیدار گوٚو، بُتھا وُتھا چھُلُن تہٕ گوٚو بادشاہس نِش. دوٚپمَس بادشاہ مےٚ چھُ اعلان کوٚرمُت بہٕ بناو پانے ہوت مسجِد، اتھ کیاہ شراکت؟ مےٚ حظ وُچھ جنتس اندر مےٚ انعام، میانہِ خٲطرٕ چھُ رۄبن جنتس اندر مکان بنوومُت، لیکِن تتھ چھُ پھلٲنۍ بُڑٕ ماجہِ ہُنٛد ناو. بادشاہن کرنو امی ساتہٕ اعلان، ہے یہِ کۄس بُڑٕ موج، یہِ کمہِ قبیٖلٕچ، یہِ کمہِ محلٕچ؟ آیہِ بُڑٕ موجا نوتوان موجا اکھ، لوٗٹ ڈٔکھؤرۍ ڈٔکھؤرۍ آیہِ، السلام علیکُم، ؤنِو حظ کیاہ دٔلیٖل؟ موجہِ مسلہٕ گوٚو کھڑا، موجہِ مسلہٕ گوٚو کھڑا. حل ہن تہٕ پھلان بِنہِ پھلان، ژےٚ چھُ یِتھ کٔنۍ ناو؟ اہن گوٚبرا میے چھُ ناو، کیاہ دٔلیٖل؟ موجہِ یِتھ کٔنۍ گوٚو معاملہٕ، مےٚ اوس کوٚرمُت یِتھ کٔنۍ وعدٕ، مےٚ بنایے مسجِد، مےٚ وَن تہٕ ژےٚ کیاہ کوٚرُتھ اتھ مسجِد مےٚ مدد؟ ژٕے چھکھ غریٖب، ژٕے چھکھ نوتوان، ژےٚ کیاہ رۄپیَس پانٛژھ ہَتھ دیُتھا؟ رۄپیہِ ساس دیُتھا؟ کامہِ دۄد دیُتھا؟ چون ناو کِتھ کٔنۍ چھُ جنت کِس گرس لیٖکھِتھ؟ أمۍ دوٚپُس گوٚبرا بامبرنٕچ چھنہٕ ضروٗرت، بہٕ چھَس غریٖب موج، مےٚ چھُنہٕ طاقتھا کینٛہہ، مےٚ کوٚرُے نہٕ ژےٚ مدد کینٛہہ، مےٚ سودُے نہٕ ژےٚ مسجِد بناونس کینٛہہ. وۄنۍ گوٚو اکھ کَتھ تھاو یاد، یِم ژےٚ اتھ مسجِدِ اوٗنٹ ٲسی کَنہِ سارن، کَتھ بوٗزِو، یِم ژےٚ مسجِدِ ٲسی اوٗنٹ کیاہ سارن؟ کَنہِ سارن، کَنہِ. أزکِس اصطلاحس منٛز وَنو سیرِ سارن، لٔکٕر سارن. یِم ژےٚ مسجِدِ ٲسی یا موزوٗر وَنہوس، یِم ژےٚ مسجِدِ اوٗنٹ ٲسی کَنہِ سارن کٕنہٕ خٲطرٕ،
بہ مُن موج ٲسٕس اکہِ دۄہ اَپٲرۍ پَکان، مےٚ باسے یِمن اوٗنٹن چھِ ترٛیش لٔجمٕژ، کیاہ چھکھ لٔجمٕژ؟ مےٚ باسے یِمن اوٗنٹن چھِ، مےٚ بُڑٕ ماجہِ اوٚن بالٹیٖنس منٛز ترٛیش، مےٚ دِژ یِمن اوٗنٹن ترٛیش. أمۍ سُنٛد ناو کَتہِ چھُ لیٖکھِتھ؟ یہِ ناو چھُ ییٚتہِ لیٖکھِتھ، یہِ چھُ جنت کِس گرس لیٖکھِتھ. سبب، اوٗنٹن دِژٕن ترٛیش. کٕمن اوٗنٹن؟ یِم اوٗنٹ مسجِد ٲسۍ کَنہِ سارن. وۄنۍ یُس مُشیٖدِ دی 500 رۄپیہِ، وۄنۍ یُس مسجِد دی 1000 رۄپیہِ، وۄنۍ یُس مسجِد دی 10000 رۄپیہِ، کیاہ أمِس کَرِ پنٕنہِ رحمت نِش دوٗر پروردِگار؟ وۄنۍ کَرٕ بہٕ تۄہہِ کُن سوال، یَتھ مسجِد منٛز تُہۍ بِہِتھ چھِو، ییٚتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ گۄلاب اَسہِ، لۄکٕٹۍ لۄکٕٹۍ گۄلال اَسہِ، لۄکٕٹۍ لۄکٕٹۍ جوان اَسہِ، یِم زَن بَظٲہِر بے روزگار چھِ، یِمٕے چھِ یہِ مسجِد بَنٲومٕژ، لیکِن قرضہٕ چھُکھ. تۄہہِ چھُوا باسان تھاووکھ یہِ قرضہٕ کِنہٕ نَکھٕ والو؟ نہ، یہِ وَنہو تۄہہِ یہِ باپ خۄدا، نَکھٕ والوکھا کِنہٕ تھاووکھ؟ تَلہٕ حظ یُس دَپان نَکھٕ والوکھ سُہ تُلِو اَتھ تھوٚد. مےٚ باسان تُہۍ چھُو اَکثریت دَپان نہ حظ تھاووکھٕے، نہ تھاووکھا کِنہٕ نَکھٕ والہوکھ؟ تَلہٕ حظ کٔرِو تیٚلہِ بِسمہِ اللہ، نَکھٕ والنہٕ خٲطرٕ بِسمہِ اللہ کَرو. تَلہٕ حظ گوٚژھ گژھِ ییٚمہِ جلسہٕ منٛز، ییٚمہِ اِجتِما گاہَس منٛز شروٗع، یُس دَپہِ بِسمہِ اللہ کٔرِتھ، تَلہٕ حظ مولوی صٲب لیکھ حظ میون 1000، 2000، 5000، تَلہٕ حظ بہٕ وٕچھ، تَلہٕ حظ بہٕ وٕچھِ. وۄنۍ مےٚ ووٚن نہ، واز چھِ أسۍ واریاہ بوزان. اکھ گٔے سیٖرت پَڑٕنۍ، اکھ گوٚو غٲرت. اگر ہُتہِ حظ دَپہو وٕنۍ زٔمیٖن کَنال چھُ پھلٲنِس کُنُن، میانہِ کَن چھُو خۄدا، اگر نہٕ تُہی وٕنۍ درٛایوٕ سودا کَرنہِ تہٕ وٕنۍ ہیوٚتوٕ، تنقیٖد چھُ اَسہِ تہِ تَگان واریاہ کَرُن. اَسہِ تہِ وٕچھ نہٕ لُکَن پَتھ برونٛٹھ کینٛہہ، پَتہٕ چھِ أسۍ دَپان نہ حظ پھلٲنۍ یِم گٮ۪وَن وٲلۍ تِم دِوان کَتھ گٮ۪ونَس 5000 ساس، سُہ چھُ نہٕ مٔشیٖد دِوان 1000، سُہ دِوان ہُتھ 5000 ساس. تنقیٖد چھُ کَران تیوٗت تیوٗت چھُ کٲس پَتہٕ زیوٗٹھ کھولراوان. بیٛاکھ دَپہِ أمِس چھُ موحدِس، شاید وقتُک موحدِس آسہِ. مےٚ گوٚو پَتہٕ ییٚلہِ دَپو مٔشیٖد دِ، دَپکھ نہ حظ وۄنۍ کھٔژا میٲنۍ مٔشیٖد بارِ. چھِنا أسی تنقیٖد چھِنا أسی تِمن کران؟ کَرُن گژھِ، ٹھیٖک چھُ، بہٕ تہِ چھُس تٔتھۍ سۭتۍ. وۄنۍ گوٚو تعمیٖری پہلو گوٚو نہ یہِ، ییٚلہِ مٔشیٖد آسہِ ژھانڈان، اَن ہُمے دِتھ گٮ۪وَن واجنہِ 50 ساس، ژٕ دِ خۄداے سٕنٛدِ رضا خٲطرٕ 1000، ژٕ نہٕ چھُکھ 1000 تہِ ہٮ۪کان دِتھ، 1000 تہِ نہ کُتھ ژےٚ دِتھ، اَسہِ کَتہِ چھُ تیٚلہِ حق؟ یہِ چھُنا تیٚلہِ اَسہِ واز خاننٕے ہوت کٲم، یہِ چھِ تیٚلہِ واز خانن ہٕنٛز کٲم. الحمدُاللہ، الحمدُاللہ، اللہ تعالیٰ کٔرنہِ قبوٗل. ناو ؤنِو حظ. ہے چلو بارک اللہ، اللہ تعالیٰ کٔرنہِ قبوٗل، رۄب کٔرِنۍ چٲنۍ حاجات روا. ہو کیٛاہ گوٚو بیٛاکھ، نِثار صٲب تھوٚد وَتھ حظ لَگے، تھوٚد وَتھ حظ نِثار صٲب. 1000، الحمدُاللہ، یِم حظ چھِ مےٚ سٮ۪کٹرٛی تحصیٖل، الحمدُاللہ. ہے ہٲج صٲب ؤنِو حظ 5000. ہٲج صٲب الحمدُاللہ. آ ییٚتہِ حظ میون گوٚبُر گَوَر صٲب دَپان بہٕ دِمہٕ خۄدا 1000 رۄپیہِ، اللہ تعالیٰ کٔرنَس قبوٗل. وۄتھ سا جُگرا، 5000 الحمدُاللہ، الحمدُاللہ. اَکھ چیٖز وَنہو بہٕ، أسۍ چھِنہٕ مولوی پَتہٕ تھَکان کینٛہہ، أسۍ تہِ چھِ ٲمٕتۍ راتَس پٮ۪ٹھ. اَسہِ چھِ اِرشاد، أمِس چھُ عاشق صٲبَس عیال سۭتۍ، تِم چھِ سانہِ بِہِتھ، اَسہِ تہِ چھُنہٕ ٹٮ۪نشَنا کینٛہہ. وۄتھ حظ تھوٚد، ہا وۄتھ لَگے تھوٚد. یہِ چھے رحمتٕچ مجلِس، رۄب کٔرنی تٔمِس مغفرت، رۄب کٔرنیس مغفرت. دُعا آمیٖن کٔرِو، رۄب العالمیٖن آسہِ ماجہِ مغفرت، رۄب آسہِ ماجہِ مغفرت سانٮ۪ن ماجن سان، سانٮ۪ن مالٮ۪ن سان. تُہۍ چھِوا وٕچھمٕتۍ اللہ تعالیٰ بَچٲینو تَمہِ نِش؟ ییٚلہِ مٲنٛزۍ راتھ چھِ آسان پَتہٕ چھِ آسان تَتہِ گٮ۪وَن وٲلۍ، برونٛٹھ برونٛٹھ حظ حالتہِ کُفرَس منٛز، یا تَتھ وَنو سُہ سۄ ٲس حالتا اکھ. کُنہِ دۄہ چھِنا أسۍ تہِ گٔمٕتۍ، چھِ نہ حظ أسۍ تہِ گٔمٕتۍ، پَتہٕ ٲسۍ تَتہِ گٮ۪وَن وٲلۍ آسان، تِم چھِ آسان نَژان، نہ حظ تُہۍ چھو پَے تِم گٮ۪وَن وٲلۍ چھِ ترٛاوان تَتہِ دٔج، چھِنہٕ حظ ترٛاوان؟ یِم چھِ ترٛاوان اَکثر مَستوٗراتَن، أمِس آسان خانٛدار سۭتۍ. ہے 10000 حظ، 2000 رۄپیہِ، لیکھ حظ 2000 رۄپیہِ. پَتہٕ چھِنہٕ حظ تِم تٔمِس دٔج ترٛاوان؟ کٔمِس ترٛاوان؟ خانٛدارنہِ ترٛاوان دٔج. خانٛدار چھُ رٲژ تَتہِ ترٛاوان چَنٛدَس، اَتھ دھمجَس ہَتھے رَٹہِ. یہِ چھُ کیٛاہ عزتُک؟ یہِ کَتہِ چھُ بَچاوُن سُہ پَنُن پان رُسوٲیی نِش؟ کَتہِ، حتاکہِ چھُس رُسوا گژھان تَتہِ. اَسہِ بَچایہِ کَتہِ چہِ رُسوٲیی نِش پَروَردِگار؟ تَتہِ چہِ رُسوٲیی نِش اِنشاء اللہ.
تُہۍ چھُوا پستہٕ یقیٖن بچایہِ ضروٗر بچایہِ رۄب العالمیٖن تَلہٕ حظ یہِ چھُ بوٚڑ اِجتِما انشاء اللہ نہ حظ ییٚلہِ نہٕ رۄپیہِ لَچھ ییٚتہِ سَمہِ مےٚ باسان یہِ چھُنہٕ ٹھیٖک کینٛہہ یہِ چھا شکیٖل صٲبُن یہِ چھُ شکیٖل صٲب حظ نہ اَزمہِ تبلیٖغ اَسہِ یِم چھِ ذِمہٕ دارٕے ہوت دِوان یِمو تہِ ترٛوو کوتاہ حظ اوس شکیٖل صٲب 500 اللہ تعالیٰ کٔرنَس یہِ نظران قبوٗل یَتھ سایڈَس چھُنہٕ کانٛہہ تھوٚد وۄتھان یَتھ سایڈَس چھُنہٕ کانٛہہ تھوٚد وۄتھان الحمدُاللہ بشیٖر صٲب پَروَردِگارا اَنٛدٮ۪ن قدمَن مَدَت دَپ أمۍ سٕنٛدۍ حجات کَر روا یہِ حظ چھُ نَرِ موزوٗر یہِ چھُ نَرِ موزوٗر صُبحن چھُ گژھان اِسلام آباد موزوٗرۍ کَرنہِ شامَن چھُ گَرٕ یِوان حٲج صٲبَن دِتۍ یَپٲرۍ پونٛسہٕ پَروَردِگار کٔرنہِ یہِ نظران قبوٗل رۄب العالمیٖن کٔرنہِ یہِ نظران قبوٗل تَلہٕ حظ وۄنۍ وٕچھ بہٕ تۄہہِ منٛز کُس دی سُہ یُس پانٛژھ پانٛژھ ہَتھ دی تَلہٕ حظ پانٛژھ ہَتھ دیُن کُس کُس دی تَلہٕ حظ پانٛژھ پانٛژھ ہَتھ کُس دی یہِ کیٛاہ میون گوٚبُر یَپٲرۍ پونٛسہٕ ہٮ۪تھ اللہ تعالیٰ کٔرنی اَتھ حُسنَس رٲچھ رۄب کٔرنی اَتھ حُسنَس رٲچھ تَلہٕ حظ پانٛژھ پانٛژھ ہَتھ کُس دی قیصر صٲبَن دیُت پانٛژھ ہَتھ ہُنٛد الحمدُاللہ یہِ چھُ کاربار کَران یہِ چھُ دُکاندٲری کَران پَروَردِگار کٔرنَس حلحالَس برکت نہ یَکھ سایڈ چھُ مےٚ باسان یِہے کَمزور ہیوٗ لَبنہٕ یِوان ہے یَپٲرۍ ووٚتھ کُس تانۍ نہ حظ بہٕ چھُس نہ بٕڑٕ تہِ ہے ساس رۄپیہِ ناو کیٛاہ چھُے آس لیکھ حظ أمۍ سُنٛد ناو رۄب کٔرنی قبوٗل رۄب کٔرِنۍ چٲنۍ حاجات روا ہوے کیٛاہ تُل بیٚیہِ بٲے کوتاہ حظ ساس رۄب العالمیٖن کٔرنی قبوٗل ویسے گوٚو مے غلط گۄڈٕ اوس اَسہِ وٕچھُن ساس کُس کُس دی مےٚ دوٚپ پانٛژھ ہَتھ پانٛژھ ہَتھ ہٮ۪مو أسۍ سارنٕے تُہۍ پانٛژھ ہَتھ ہٮ۪مو أسۍ سارنٕے تُہۍ سَر ساس کُس دی بیٚیہِ یَپٲرۍ چھا کانٛہہ لولہٕ وول ساس حظ ساس او کے چھِ دِوان یِم چھِ مۄکلاوان ییٚتھی ساس پانٛژھ ہَتھ تُلِو چلو پانٛژھ ہَتھ تہِ کَرو ییٚکیٛاہ وٕچھو ووٚتھ پانٛژھ ہَتھ یَپٲرۍ پَروَردِگارا ییٚمِس تہِ کَر یہِ چھُ نَنہِ موزوٗر پَروَردِگارا أہٕنٛدِس عیالَس کَر رٲچھ رۄب العالمیٖن أہٕنٛدِس عیالَس کَر حِفاظت یِم چھِ اَسہِ محترم چھِتٕر گُرۍ روزان مےٚ باسان یَتھ مجلِس اَندَر ساس حظ چلو رۄب کٔرنی رٲچھ رۄب کٔرنی حِفاظت ییٚکیٛاہ ووٚتھ یَپٲرۍ بیٛاکھ گوٚبُر دَپان بہٕ دِمہٕ ساس یہِ دی ساس اِنشاء اللہ لیکھ حظ ساس پَروَردِگار کٔرنی قبوٗل رۄب العالمیٖن کٔرنی قبوٗل مےٚ چھُ پَتہ یَتھ مجلِس اَندَر چھِ اَکثریت بے روزگارَن ہٕنٛز وۄنۍ گوٚو روزگار سوزِو پَروَردِگار وۄنۍ کَرو أسۍ اَکھ چیٖز مےٚ باسان یَپٲرۍ اوٚن بیٚیہِ أمۍ صاحِبَن پونٛسہٕ ہیٚتِن اِنشاء اللہ رۄب العالمیٖن کٔرنی قبوٗل رۄب کٔرِنۍ چٲنۍ حاجات روا تَلہٕ حظ تُہۍ ترٛٲیِو چَندَس وۄنۍ اَتھٕ صرف تھٲیزیو کِراے کیٛاہ تھٲیِو تُہۍ وۄنۍ تھٲیِو تُہۍ کِرایہِ ہوت کیٛازِ تُہۍ چھُو نہ بے روزگار تُہۍ چھُو نہ بے روزگار تُہۍ وٕچھِو روزگار سوزِو پَروَردِگار مےٚ وَنۍ راتھ یہِ کَتھ ڈرٛکہٕ پورِ تہِ مےٚ ووٚن تِمَن مےٚ دوٚپُکھ تُہۍ دِیِو آز اَمہِ نیتہٕ سانٮ۪ن باغَن کَرِ رٲچھ پَروَردِگار حفاظت کَرِ پَروَردِگار یَپٲرۍ یِمہٕ بہٕ میون فون نمبر تھٲیِو تُہۍ وٕچھِو برکت سۭتۍ کَرِوٕ مالا مال پَروَردِگار وۄنۍ گوٚو ییٚلہِ پَستہٕ یقیٖن آسہِ اِنشاء اللہ ترٛٲیِو تُہۍ وۄنۍ چَندَس اَتھٕ ترٛٲیِو تُہۍ چَندَس وۄنۍ چھُ وٕچھُن پانٛژھ ہَتھ وٲلۍ تہِ کٔڑۍ اَسہِ اِنشاء اللہ وۄنۍ چھُ وٕچھُن اَسہِ دُہٲتیُن کُس دی ہیٚتِن کُس دی پنٛژاہ رۄپیُن کُس دی مےٚ باسان ییٚتہِ چھُ بشیٖر صٲب مےٚ چھُ باسان مےٚ چھُ ساروی کھۄتہٕ ٹوٹھ یِہوے ییٚتہِ بشیٖر صٲب وۄتھِ تھوٚد یہِ پھٔہلاے پَنُن دامنٕے اِنشاء اللہ وۄتھ حظ بشیٖر صٲب تھوٚد اِنشاء اللہ ہے رٔیٖس صٲبَن دیُت ساس رۄپیہِ چلو اللہ تعالیٰ کٔرنیو قبوٗل رۄب کٔرنیو رٲچھ رۄب کٔرِن تُہنٛدٮ۪ن حالن پٮ۪ٹھ رب بشیٖر صٲب وۄتھِ یہِ پھٔہلاے پَنُن دامنہٕ بیٚیہِ تہِ یُس آسہِ تۄہہِ منٛز ییٚمِس بوٚڑ پَہمَتھ پھیٚرَن آسہِ اِنشاء اللہ سُہ پھٔہلاے پَنُن دامنہٕ ترٛٲیِو تُہۍ پَنٕنٮ۪ن چَندَن اَتھٕ نہ حظ پِشرٲیِو تُہۍ پَروَردِگارَس رۄب حظ چھُ باخۄدا یٲری کَران تَہنٛدِ رضا خٲطرٕ خرچٲیِو تُہۍ 10 رۄپیہِ تُہۍ وٕچھِو ہَتھ سوزوٕ پَروَردِگار ییٚلہِ نہٕ سوزوٕ مےٚ کٔرۍزیو فون نہ حظ مولوی صٲب ووٚنُتھ کیٛاہ یہِ ہسا چھُ قُران رۄب دَپان تُہۍ دِیِو میٛانہِ رضا خٲطرٕ 10 رۄپیہِ 10 گٔے سوزوٕ پَروَردِگار اِنشاء اللہ تُہۍ کٔرِو آز یہِ نیت تُہۍ خرچٲیِو رۄب العالمیٖن کَرِ تُہنٛدٮ۪ن حالَن پٮ۪ٹھ رحم تُہنٛدٮ۪ن عیالَن پٮ۪ٹھ رحم رۄب کَرِوٕ رٲچھ ہے اِرشاد صٲب دوٚپُن بہٕ دِمہٕ ساس رۄپیہِ اِنشاء اللہ اگر ماجہِ بیٚنہِ کورِ تہِ کُنہِ جایہِ بوزان آسن تِم تہِ ہیٚکن یہِ حظ یہِ پَنُن نظرٕ نیاز اَسہِ سوٗزِتھ یہِ چھُ نامعلوٗم
پانچ ہتھ روپیہ دائیں شفا و طلب اولاد اللہ تعالیٰ ہس منو رب امس کر شفا کامل عطا بی کرس اولاد سن نعمت عطا یہ رفیقہ زہ ہتھ روپیہ سوزن دعائے مغفرت باپت والدین اللہ تعالیٰ کرک مالس ماج مغفرت رب امس مول موج گزریومت تمس کر مغفرت رب یمن زند تم بناو فرمان بردار تم بناو وفادار نوگان پہ چکستہ ہتھ روپیہ دعائے مغفرت باپت سلمان خورشید اللہ تعالیٰ ہس منو رب یہ گوبر حال حال آبس اندر پھٹت یم دنیا درومت پروردگارا ام سن مول موج کرنا ہت بڑھ بب نان ام سن آل عیال ہم کر جنت اندر ملاقات ہم کر جنت اندر ملاقات نامعلوم پانچ ہتھ روپیہ بابت دعائے حاجت پروردگارا ہم لکٹ لکٹ گوبر آمت ربا ہم آمت چانس دربارس اندر ہم آمت پن حاجات ہت عرش وال آگ اس پہ ٹھیک ور کھان اس کمس ون ہو ور اس کس ٹھے ور اس ڈوک تچ اس پالنہار تچ اس مشکل کشار تچ ربا اچھی ہوت حالو کر ربا ہم لکٹ لکٹ آمت پن حاجت ہت آمت پن مشکلات ہت آمت چانس دربارس اندر رب العالمین یہ حاجت کر روا ربا یہ مشکل کر حال ربا یت گامس اندر ان بیمار تمن بخش شفا ربا شفا کامل کر خطا شفا عاجل کر خطا ربا کور مالن کر یاری گبر مالن کر یاری بے روزگارن سوز روزگار خادثاتو نش نجات قائلاتو نش نجات زبانی شر نش نجات پروردگار یمو جامعہ بنومت علی شان مسجد بنومت رب یم خدا بن رب یہ خدمت کر قبول رب یہ حاجات کر روا رب یہ مشکل کر حال یہندن بیمارن شفا سانن بیمارن شفا حاضر بیمارن شفا رب العالمین امت کن بیمارن شفا پروردگار حاجت سر روا چک چی ربا اچھ پن محترم گرامی قدر عاشق صاحب سر رب ام سن حاجت تہ کر روا رب ام سن مشکل تہ کر حال رب اہندس عیالس کر رٹھ اہندس مالس ماج گن عزت دستار وقار دستار رب العالمین کستا اولاد ٹھاڑن اولاد دن وول چک چی رب العالمین یمن تاوڑ یمن تڑپ ربا نیک اولاد کر خطا ربا یمن سوز مت چک تم بناو صالح تم بناو فرمان بردار یہ دانشتا یمو چھ زساس روپی نیلو پر ساس روپی بی چھ باقی تی ربا یہ حاجات کر روا سوین حاجات کر روا سوین ہم تہ غم کاس سانی پریشانی کاس سوین سانی پریشانی کاس ربا سون یور یون کر قبول سون یور یون کر قبول اس کر پنس مقصد اندر کامیاب چونکہ اس زانن ون چھ بیاکھ پروگرام انشاءاللہ سو آسہ چھتر گلس اندر انشاءاللہ اگر اللہ تعالیٰ ہن بیٚیہِ زندگی تھوو ان وول یُس جمعہ آسہِ اتھ جمعہس پٮ۪ٹھ آسہِ اسہِ جمعیت کہِ حوالہٕ انشاءاللہ چونکہ بہٕ چھُس شکیل صٲبس ایڈوانسس اندر یہِ ذمہٕ دٲری ترٛاوان یِم اسہِ خطیٖب حضرات چھِ یِم کرن رِپورٹ انشاءاللہ جمعیت دفترس پٮ۪ٹھ انشاءاللہ یہِ حظ یُس جمعہ ینہٕ وول جمعہ چھُ امہِ دۄہ انن یِم تشریٖف ترٛیٚیہِ پٮ۪ٹھ ساڑٕ ترٛےٚ تام واتن یِم جمعیت دفتر یُس اسہِ جنگلات منڈی چھُ لیکن خُدبایہِ کِرام اور اتہِ تہِ چھُ مہمانہِ زیوکار ؤنتو خصوٗصی مہمان یُس اسہِ چھُ سُہ چھُ جمعیتہِ اہلِ حدیٖث جموں کشمیر اسہِ ڈاکٹر عبدالطیٖف الکندی صٲب انشاء اللہ تِمے انن تشریٖف اتھ مجلس اندر اس لیے چھُس بہٕ شکیٖل صٲبس یہِ ذمہٕ دٲری وٕنۍ تھاوان ترٛٲوِتھ یہِ کرِ خطیٖبن باخبر خطیٖب انن سٲری تشریٖف انشاء اللہ اتھ مجلس اندر لیکن خُدبایہِ کِرام نِیو چھُ یہِ دعوت اور اللہ تعالیٰ یژھِن اسہِ رُت رُت بوزُن تہٕ رٕتِس پٮ۪ٹھ عمل کرُن توفیٖق واخرُ دعوانا